شامس سٲری گِنٛدان ییٚتنَسَن. اگر حظ ییٚتٮ۪ن شُر گوٚو کانٛہہ تُہۍ وٕچھِو پانہٕ تہِ یہِ کہِ یَتھ کوٗتاہ سَنٮ۪ر چھُ ہُتھ کوٗتاہ سَنٮ۪ر چھُ ییٚتہِ کوٗتاہ سَنٮ۪ر چھُ. کیٛازِ کانٛہہ تہِ بَچہِ ییٚتٮ۪ن ہیٚکہِ کُنہِ تہِ ساتہٕ پَتہٕ چھُنہٕ یَتھ کانٛہہ کاروٲیی آمٕژ, نہ گیٹ نہ کینٛہہ نہ پٮ۪ٹھٕ یَتھ. تقریٖباً چھِ ییٚتہِ شامَس لونڈَس زٕ ہَتھ آسان بِہِتھ. اگر کانٛہہ لونڈٕ یَتھ منٛز کھوٚت تَمیُک ذِمہٕ وار چھُ یَتھ ڈِپاٹمٮ۪نٛٹ. بسم اللہ الرحمن الرحیم. السلام علیکم ناظرین, میں ہوں آپ کا میزبان عامر علی اور آپ دیکھ رہے ہیں نیوز انسائیڈر 24/7. آپ کو بتاتے چلے اس وقت ہم موجود ہیں بیڑوا زوگو کھیرن میں. لوگوں کا کہنا ہے کہ یہاں پہ ایک فلٹریشن پلانٹ بنایا گیا تھا, آپ خود دیکھ سکتے ہیں ایک فلٹریشن پلانٹ بنایا گیا ہے, لیکن ایسا ہی یہ اوپن رکھا گیا, نہ گیٹ ہے نہ کوئی بھی ایسا کچھ. آپ خود دیکھ سکتے ہیں گیٹ بھی کھلا کے کھلا ہے. شام یہاں پہ بچے آتے ہیں اور ان کو لگتا ہے کہ بہت ساری مشکلات کا سامنا ہوتا ہے, کیونکہ اگر کسی کا بچے کی خدا نخواستہ کچھ بھی حادثہ ہوتا ہے تو جو کہ سرکار ہے یا ہم ایڈمنسٹریشن کہیں گے, ایڈمنسٹریشن اس کا ذمہ دار رہے گا. سونی مانگ حض یہ پھٹن یہ اس یہ فلٹریشن پلانٹ بنیاو, یہ حض بنیاو تقریبا 2013 اس مز. ٹھیک, 2013 پھٹن حض کر اس کم اختن تو شو پانے وشان یہ یہ حض سوری یلے مین گیٹ جو سڑک سے پکان یہ چھ سڑکن تو دیو ات پان تی اس کیمرہ نیو تو یبر کینس تو وش یہ گیٹ چھ بالکل یلے. اس حض کھن کریو وغیرہ جے ای وغیرہ تم ونیا یت کتو فی الحال مین گیٹ مطلب گیٹ بند ام سی کی شر یہ شام ساری گندا یتنس. اگر یہ شر گو کھانا تھی وچو پان تھی یت کتا سیر ہت کتا سیر یہ کتا سیر کی کھانا تہ بچہ یہ ہے کن تہ سات یہ ڈیمیج گھن. ام تہ وساد کر چیف انجینئر پی ایچ ای ایس یم تہ باقی ات اعلی حکام تمہن گزارش کران تو تم کر فوری طور مطلب اخذ گیٹ تو بیس کر ٹینکی. اگر یت مز کھانا جانور مومت جانور یہ آب حس وسان چاکر پور بٹ پور بن اتھ بستی حس تقریبا گام ہاتھ یت تریش یہ سرون یہ تقریبا 30 فٹ آ کھاد تو یہ تہ مطلب اگر حس وت مز بچہ گھر سہ کھج نوٹ واپس کہین. مے حس کرے ان فیت مے کر گزارش ان کہ تہ کرو یہ گیٹ بند. اور کھسان یم کرکٹ مطلب ٹیم کھسان یا اگر کھانا گپون یا ہون تہ ہیت مز گھن. اگر ہون تہ گھہ یہ گھہ مطلب بن موکر سوری لہٰذا گوس اتھ فسٹ آف آل گیٹ تو بیس گوس یت پہ گھن سہ مطلب یہ یم سی ات ڈیمیج ڈیمیج گھہ کہین تو تہند لہٰذا کرت وان تہند وساد سی سر مطلب محکمہ پی ایچ ایسن تم کرن یت یہ کن دان توجہ یہ گیٹ تو بیس تھان یت کی سائے پہ یت نا یت ڈیمیج گھہ یہ سی گزارش سر. چلو شکریہ. عبدالرحد گلشن سے میں وان بہت زوگو خیرن روزان زوگو بی ایس زوگو خیرین تو یہ فلٹریشن پلانٹ یت مجھے یہ آب وچھنا یہ ہوں لگ بھگ ون مطابق 10-30 فٹ یہ 50 فٹ سون اگر یت مجھے اچانک کھانا گھہ تو تمس آو موت گپن تو یا مثلاً کھانا جانور گھس ہون گور گپن وپن وغیرہ تو تم گھس خرابی گھس آب تو یہ گیٹ بھائی ونکس پوزیشن کیا باسو تھی ڈپارٹمنٹن وچمت پائی مطلب اگر ڈپارٹمنٹن یہ وچمت آل آ گیٹ تہ بنیامت اتھ ہوتی یہ بیس ات مان یت گھس کھانا رکھولی کرن وول آن یت مجھ زن گو کھانا لاش پہ اتھے پی یت کن امی آب چوان بن تین علاقہ امی آب چوان اگر ات مز کھانا گو تو امی ذمہ وار سی محکمہ یمک یہ تھومت اوپن سی یت بیٚیہِ کیٛاہ ہٮ۪کو ؤنِتھ بَس یُتُے چوٗنٛکہِ أسۍ چھِ گورمٮ۪نٛٹٕکۍ مشکوٗر باقٕے کامہِ اَنجے سارے تہٕ یَتھ گوٚژھ کیٚنٛہہ اَندُن یَتھ گوٚژھ یہِ گیٹ بَنُن تہٕ یُتھ نہٕ اَتھ منٛز کانٛہہ حٲدثہٕ گژھِ ہے صُبحس باقٕے نہٕ کِہیٖنۍ باقٕے چھُ. السلام علیکُم. یہِ حظ چھِ تقریٖباً 2013 منٛز بَنیومُت یہِ فِلٹریشَن پٕلانٛٹ ییٚتہِ آسہِ. 2013 پَتہٕ چھُنہٕ یَتھ کانٛہہ کاروٲیی آمٕژ, نہٕ گیٹ نہٕ کینٛہہ نہٕ پٮ۪ٹھٕ یَتھ کینٛہہ. تقریٖباً چھِ ییٚتہِ شامَس لونڈَس زٕ ہَتھ آسان بِہِتھ. اگر کانٛہہ لونڈٕ یَتھ منٛز پھوٚٹ تَمیُک ذِمہٕ وار چھُ یَتھ ڈِپاٹمٮ۪نٛٹ پی ایچ ای. تَمہِ پَتہٕ چھِ یَتھ یِوان یورٕ چاروٲے, تِم چھِ یَتھ منٛز ترٛیش چٮ۪وان, ہوٗن یِوان تِم چھِ یَتھ منٛز ترٛیش چٮ۪وان. یہِ چھُ مٔکریار گژھان, تقریٖباً چھِ یَتھ پٮ۪ٹھ 50 گام آب چٮ۪وان بۄن. أمۍ أسۍ چھِ أپیٖل کَران پی ایچ ای ڈِپاٹمٮ۪نٛٹَس, یَتھ لٔگۍ تو مین گیٹ بیٚیہِ ترٛٲے تو یَتھ کینٛہہ. سٲنۍ گُزٲرِش چھِ یِہوٚے پی ایچ ای ڈِپاٹمٮ۪نٛٹَس. باقٕے وَسلام. تو ییٚتھے یہاں کے لوگوں کی مانٛگ تو ہم ایڈمِنِسٹرٛیشَن سے گُزٲرِش کَرتے کہِ یہاں پے آ کے اِن لوگوں کا جو مسلہٕ ہے وہ ٹھیٖک کیا جایے. تو آپ فی الحال کے اتنا ہی آپ دیکھ